السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ تہٕ اَصٕل پٲٹھۍ۔ أزِچ یۄس سٲنۍ ریسِپی چھِ، سۄ چھِ بَٹہٕ ہاکھ رَنُن اَسہِ۔ أزۍ چھِ بَٹہٕ ہاکھٕچ ریسِپی اَسہِ بَناوٕنۍ، یُس زَن لگ بگ کٔشیٖرِ منٛز وۄنۍ غٲبٕے گوٚو۔ تہٕ یہِ چھِ یِوان عموٗماً بَناونہٕ خانیٲرۍ ہاکَس۔ تہٕ آز سوٗنٛچ مےٚ، آز بَناوہو یِہوٚے ریسِپی، یۄس جلدی جلدی 5 مِنٹَن منٛز چھِ اَمیُک تام جام یِوان کرنہٕ۔ مصالہٕ تہِ چھُنہٕ اَتھ پٮ۪وان ترٛاوُن زیادٕ کِہیٖنۍ۔ کیٛاہ کیٛاہ چھُ اَتھ ترٛاوُن، تہِ وَنہو بہٕ تۄہہِ برٛونٛٹھ کُن۔ ییٚتٮ۪ن چھُ مےٚ کڑایہِ منٛز تھوٚومُت تیٖل گرم کٔرِتھ۔ تیٖل یُتھُے ٹھنٛڈٕ گژھِ تہٕ اَتھ منٛز ترٛاوو أسۍ وۄنۍ آب پنٛنہِ حِساب، یوٗتاہ اَسہِ سیُن آسہِ رَنُن، یوٗتاہ اَسہِ ہاکھ آسہِ۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ نیٖلۍ مَرژٕوانٛگَن نِکرٲیِتھ، نِکۍ نِکۍ پیٖس کٔرِتھ، تہٕ بیٚیہِ ترٛاوو نُن چمچہٕ اَکھ۔ ییٚتٮ۪ن چھُ مےٚ دۄن نفرَن سُنٛد بَٹہٕ ہاکھ بَناوُن، اس لیے چھِ یَتھ منٛز مصالہٕ تہِ واریاہ کَم۔ تہٕ بیٚیہِ ترٛاوو بٲدیان چمچہٕ اَکھ۔ اَتھ منٛز گوٚو مےٚ رُہَن ہاوُن تۄہہِ مٔشتٕے، اَتھ منٛز ترٛوو مےٚ بیٚیہِ رُہنُک پیسٹ تہِ، پَتہٕ تھوٚو مےٚ گرٛٮ۪کہٕ دِنہٕ خٲطرٕ۔ ییٖتِس کالَس اَتھ گرٛٮ۪کھ یِیہِ اَصٕل پٲٹھۍ، تیٖتِس کالَس ژارو أسۍ یَپٲرۍ ہاکھ۔ چینلہِ پٮ۪ٹھ اگر نٔے چھِو، چینل کٔرۍزیو سبسکرایب تہٕ بیل آیکن دبٲیزیو ضروٗر، تاکہِ تۄہہِ واتہِ سانہِ ویٖڈیو، ییٚمہِ چینلہِ ہٕنٛز ہر کانٛہہ ریسِپی ہٕنٛز نوٹفکیشن۔ بیل آیکن دبٲیزیو ضروٗر، بیٚیہِ ٲسۍزیو سٲنۍ ویٖڈیو شیئر تہِ کران، کمنٹ تہِ ٲسۍزیو کران ضروٗر، کتہِ پٮ۪ٹھ چھِو تُہۍ سٲنۍ ویٖڈیو وٕچھان۔ ییٚتٮ۪ن چھَس بہٕ چاے تہِ چٮ۪وان سۭتۍ سۭتۍ تہٕ سیُن تہِ ژاران۔ سیُن مۄکلو اَسہِ اَصٕل پٲٹھۍ ژٲرِتھ، چھٔلِتھ، چھُکِتھ تہٕ یَپٲرۍ وٕچھِو یَتھ آیہِ گرٛٮ۪کھ۔ تہٕ مےٚ گوٚو تۄہہِ ہاوُن مٔشتٕے رُہَن ترٛاوُن اَتھ۔ آ، بِلکُل، رُہَن وَرٲے چھُنہٕ اَتھ مُشُک یِوان کِہیٖنۍ تہٕ یہِ چھُنہٕ کھَسان تہِ اَصٕل کِہیٖنۍ۔ تہٕ اَتھ ترٛوو مےٚ رُہَنُک پیسٹ تہِ اَکھ چَمچہٕ، سُہ گوٚو مےٚ تۄہہِ ہاوُن مٔشتٕے، سُہ گوٚو سِکِپ سُہ پارٹ۔ یُتھُے اَتھ مصالَس گرٛٮ۪کھ یی تہٕ پَتہٕ چھُ اَتھ ترٛاوُن یہِ سَبٕز سَبٕز ہاکھ، یُس دِل چھُ نِوان۔ عموٗماً چھِ بَٹہٕ ہاکھ یُس چھُ، سُہ چھُ خانیار ہاکَس یِوان بَناونہٕ، تَتھ چھُ ٹیسٹ واریاہ اَصٕل گژھان۔ اگر تُہۍ ہۄتھ ہاکَس تہِ بَنٲیِو، یعنی کہِ کٲشِر ہاکَس، یَتھ أڑۍ گامہٕ ہاکھ چھِ وَنان، تَتھ تہِ چھُ بَنان، مگر خانیار ہاکَس چھُ واریاہ ٹیسٹی بَنان بَٹہٕ ہاکھ۔ تہٕ یہِ وٕچھِو تُہۍ، بَس یُتُے تام جام چھُ اَتھ آسان کَرُن۔ اَتھ چھُنہٕ بِلکُل تہِ کینٛہہ یہِ مَرژٕوانٛگُن، لیٚدٕر یا بدل کینٛہہ ایٹسِٹرا گرم مصالہٕ کِہیٖنۍ آسان ترٛاوُن۔ یہِ چھُ واریاہ سِمپٕل ریسِپی تہٕ ہیلدی ریسِپی۔ تہٕ اَتھ چھُ اَکوے اِنگرٛیٖڈِیَنٹ وۄنۍ پَرٕ، سُہ کیٛاہ چھُ تہِ وَنہو بہٕ وۄنۍ تۄہہِ برٛونٛٹھ کُن۔ یہِ تھاوہون گرم کرنہٕ خٲطرٕ، تھوٚو مےٚ یہِ گیسَس پٮ۪ٹھ بیٚیہِ سایڈٕ۔ تہٕ یِکُن آیَسو بہٕ تۄہہِ ہاونہِ اَتھ کیٛاہ چھُ وۄنۍ ترٛاوُن۔ یَپٲرۍ چھُ اَتھ گَنٛڈٕ اَکھ، سُہ کوٚر مےٚ گولڈَن برٛاوُن ییٚتٮ۪ن، یہِ وٕچھِو۔ ییٚتٮ۪ن چھُ یہِ گَنٛڈٕ، سُہ ریڈ اونیَن یُس چھُ آسان، وۄزُل گَنٛڈٕ مارکیٹَس منٛز یِوان، یہِ چھُ سُے۔ تہٕ تۄہہِ ما باسیو یہِ دوٚد، یہِ چھُنہٕ دَزان کینٛہہ، یہِ چھُ وۄزُل، یِہوٚے گوٚو یہِ برٛاوُن۔ یہِ وٕچھِو تُہۍ۔ تہٕ بیٚیہِ سایڈٕ چھُ مےٚ گیسَس پٮ۪ٹھ تھوٚومُت ہاکھ لٲگِتھ، سُہ تہِ گوٚو لگ بگ تیار۔ یہِ وٕچھِو، گَنٛڈٕ گوٚو اَصٕل پٲٹھۍ تیار۔ تہٕ یَپٲرۍ چھُ ہاکھ تھوٚو مےٚ بنٛد یِکُن۔ یہِ وٕچھِو، یہِ تہِ گوٚو واریاہ اَصٕل کُک، سافٹ گوٚو ہاکھ۔ تہٕ اَتھ ترٛاوو وۄنۍ بَغارَس یہِ گَنٛڈٕ۔ تہٕ تیٖل چھُنہٕ اَتھ ترٛاوُن کینٛہہ، کیٛازِکہِ تیٖل ترٛوو اَتھ گۄڈٕنٮ۪تھٕے یہِ۔ تیٖل ترٛاوو اَتھ وۄنۍ، یہِ گَنٛڈٕ ترٛاوو وۄنۍ اَتھ سورُے۔ کَرہوس وارٕ وارٕ کھَلَن تہٕ تھاوہون گرٛٮ۪کہٕ دِنہٕ خٲطرٕ۔ بَس یُتُے تام جام چھُ اَتھ آسان کَرُن، اَتھ چھِنہٕ زیادٕ مصالہٕ پٮ۪وان ترٛاوٕنۍ کِہیٖنۍ۔ اگر تۄہہِ کُنہِ جایہِ آسیو وٕچھمُت بَٹہٕ ہاکَس کانٛہہ مصالہٕ ترٛاوان، تیٚلہِ چھُنہٕ سُہ بَٹہٕ ہاکھ کینٛہہ۔ یہِ کہِ یہِ گرٛیٖن گرٛیٖن یہِ رَس چھُ یُس آسان، سُے گوٚژھ اَتھ آسُن، بیٚیہِ گوٚژھ نہٕ آسُن وۄزُل یا لیٚدٕر رَس کینٛہہ۔ بَس ییٚکیٛاہ وٕچھِو تُہۍ، سون مَزٕدار بَٹہٕ ہاکھ گوٚو تیار، نہ زیادٕ تام جام تہٕ بیٚیہِ چھُ ہیلدی تہِ یہِ واریاہ گژھان۔ مےٚ ؤنۍزیو کامٮ۪نٛٹَس منٛز ضروٗر، یہِ بَٹہٕ ہاکھ کٔمِس کٔمِس چھُ پَسنٛد۔ مےٚ چھُ واریاہ پَسنٛد تہٕ سانٮ۪ن گَرِکٮ۪ن تہِ چھُ واریاہ پَسنٛد۔ أسۍ چھِ واریاہ مَزٕ سان یہِ بَٹہٕ ہاکھ کھٮ۪وان۔ اُمید چھَس کَران تۄہہِ آسیو أزِچ یہِ سٲنۍ ریسِپی ٹارِ کھٔژمٕژ۔ اگر ٹارِ آسیو کھٔژمٕژ تہٕ لایِک، شِیَر، سَبسکرایب کٔرۍزیو ضروٗر، بیل آیکَن تہِ دَبٲیزیو ضروٗر، تاکہِ تۄہہِ واتیو سانٮ۪ن ویٖڈیوَن ہٕنٛز نوٹفکیشَن بَر وقت۔ مِلو بیٚیِس أکِس ویٖڈیوَس منٛز بیٚیہِ کانٛہہ ڈٲلۍ ہٮ۪تھ۔ کامٮ۪نٛٹ تہِ کٔرۍزیو ضروٗر، تُہۍ کیٛاہ چھِو یَژھان بیٚیہِ کانٛہہ ڈٲلۍ وٕچھِنۍ۔ بِہِو توٚتَن تام خۄدایَس حوالہٕ۔